أسۍ چھِ عُرس تہِ مناوان علمدار سُنٛد، مگر علمدار سُنٛد دعوت چھِنہٕ اپناوان۔ أسۍ کَمِکۍ علمدار چھِ؟ أسۍ گژھو گۄڈٕ پۄختہٕ آسٕنۍ۔ اَدٕ ہٮ۪کو أسۍ گردن تھوٚد تُلِتھ کٲنٛسہِ وار کٔرِتھ، کٲنٛسہِ اٹیک کٔرِتھ، لیکن ییٚلہِ أسۍ پانے شِکار ٲسۍ حقیٖقتس منٛز، پتہٕ کیٛاہ بنہِ؟ نبی سٕنٛدِس کلامس پٮ۪ٹھ کوٗتاہ پَس چھُ؟ نہ چھا ؤنِو سٲری؟ انشاءاللہ۔ یِتھ پٲٹھۍ دستہِ پاک تھوٚد۔ کِتھ پٲٹھۍ دستہِ پاک؟ دوٚپُن، قسم چھُ بہٕ، سبحان اللہ۔ ژٕ وَن تہٕ یا رسول، چٲنِس کلامس کیٛاہ قسم ہاونہِ پٮ۪ٹھ؟ مگر سٲنِس کمزور اتھ عقیدس پختگی دِنہٕ خٲطرٕ نبی پاک صلی اللہ علیہ وسلم تُلان دستہِ پاک۔ دوٚپُن، قسم چھُم رۄبہٕ سُنٛد۔ سبحان اللہ۔ ییٚمہِ مالہٕ منٛز خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ یی کرنہٕ، تَتھ مالَس چھَنہٕ کٔمی گژھان، تَتھ چھِ برکت گژھان۔ سبحان اللہ۔ چھِ قسم ہاوان تٔمۍ۔ قسم ییٚلہِ حضوٗر ہایہِ، أسۍ دِمو نہٕ مالَس زکوٰۃ۔ رۄب دَپان زکوٰۃ دِیِو۔ نبی پاک دَپان دِیِو مالَس زکوٰۃ۔ کٔمی گژھِ نہٕ۔ اَسہِ دیُت نہٕ، یہِ آسہِ کران وۄنۍ ادب کِنہٕ بے ادبی؟ اَوَے ہیوٚت نہٕ مگر ادبُک ناو۔ ادب وٲلۍ بٔنِو، ادب۔ خۄدایَس کٔرِو ادب۔ رۄب چھُ دَپان نٮ۪ماز پَر۔ حی علی الصلاۃ، یہِ کیٛاہ آو یارٕ؟ حی علی الفلاح، یہِ کیٛاہ آو یارٕ؟ میانیو عزیزو، میانیو بزرگو، علمدارن ووٚنُے وۄنۍ دوٚپُن، عاشق سُے گوٚو۔ بیٚیہِ جایہِ کیٛاہ وَنہِ ہارِندو؟ ترٛاو تو، ترٛاو تو، ترٛاو تو، حضرت محمد۔ بہٕ ییٚلہِ وۄنۍ سوال کرٕ نا تۄہہِ، وٕنکیٚس ما روٗد مےٚ وقت، یہِ پتہٕ چھِ مےٚ گٔنٛڈ دِوان اجازتٕے۔ حضرت محمد مہ مٔشراو۔ اَسہِ کیٛاہ چھُ مٔشرومُت؟ اگر بہٕ وٕنۍ کرٕ حساب، 95% نیرن یِمو منٛز۔ لباس غٲرن، طریٖقہٕ، سٹایل، طور طریٖقہٕ، کم شٲدۍ، غٲرنِس طریٖقس۔ فرموو، "من تشبہ بقوم فہو منہم"۔ یُس یتھ قومس سۭتۍ مشابہت کرِ کُنہِ چیٖزس منٛز، سُہ چھُ تِمنٕے سۭتۍ۔ یہوٗدٮ۪ن ہٕنٛدۍ طریٖقہٕ تہِ، ہنوٗدن ہٕنٛدۍ طریٖقہٕ تہِ، نصاران ہٕنٛدۍ طریٖقہٕ تہِ۔ اَسہِ کَتہِ چھُ وۄنۍ نبی یاد؟ ییٚمِس نبی یاد آسہِ، یہِ چھا مُمکِن یہِ اپنایہِ غٲرن ہُنٛد سٹایل؟ میٲنِس نبی سٕنٛدِ کھۄتہٕ چھا بیٚیہِ کانٛہہ سٹایل کھۄتہٕ شوٗبدار کٲنٛسہِ؟ ہاے ہاے۔ یُس خۄدایَن پانے شوٗبدار بنوومُت آسہِ۔ چلو بڑِ ؤنِو لولہٕ محبت سان۔ یُس رۄبن شوٗبدار بنوومُت، یُس رۄبن خوٗبصوٗرت بنوومُت، جس کی ہر ادا اللہ کو پسند ہوگی۔ سبحان اللہ کہہ دیجیے بابا۔ ہم اپنے آپ کو عاشق رسول بھی کہیں گے اور رسول اللہ کی ادا کو پسند نہیں کریں گے۔ یہ بھی ہے۔ نبی دپان، غٲرن ہٕنٛدٮ۪ن طریٖقن پٮ۪ٹھ مہ پکٕنۍ، لیکن ہم چلتے ہیں۔ اَسہِ ییٚلہِ خانٛدر آسہِ کرُن، زٕہٕنۍ وٕچھن نہٕ سٲنۍ جوان لڑکہٕ کو لڑکی، پیغمبر صٲبو کَمہِ آیہِ ہیٚچھنٲے، وٕچھن نیٹن پٮ۪ٹھ کَمہِ آیہِ ہیٚچھنٲے، ہُمو کَمہِ آیہِ کوٚر خانٛدر، ہیٚندیو کَمہِ آیہِ کوٚر خانٛدر۔ خبر یہِ چھا صحیح کِنہٕ غلط؟ ڈاکٹر اقبالس پیٚیہِ یِہوٚے فِکر، دوٚپُن، تہذیب میں تم ہو نصاریٰ تو تمدن میں ہنود، یہ ہیں مسلمان جنہیں دیکھ کے شرمائے یہود۔ اَسہِ کیٛاہ گوٚو؟ یہوٗدیت، نصرانیت، عیسائیت، سٲرٕے ژھیٚرے اَسہِ منٛز۔ اسلام اَسہِ نِش، خانٛدر آسہِ غٲرن ہُنٛد۔ بہٕ کۭژاہ مثال دِمہٕ؟ نوجوانس سٹایل مستس بناوُن آسہِ غٲرن ہُنٛد۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ پلو آسٮ۪س لاگٕنۍ، یِم تہِ غٲرن ہٕنٛدۍ طریٖقہٕ۔ بتاؤ اب رہا کیا ہمارے؟ یتھ أسۍ ونو أسۍ چھِ مُسلمان۔ اوے ووٚن علمدارن، دوٚپُن، عشقٕکۍ دعویٰ مہ کر ژھٔری، عشقٕکۍ نارٕ دز۔ ژےٚ گژھی نہٕ بدل کینٛہہ، العشق یحرق سوی المحبوب۔ فرموو بزرگانِ دینو، عشق چھُ محبوبس بغٲر سورُے کینٛہہ زالان، سورُے کینٛہہ ختم کران۔ عاشقس چھُنہٕ معشوقس بغٲر کِہیٖنۍ تہِ اَتھِ یِوان۔ عاشقس چھُنہٕ معشوقس بغٲر، أمِس چھُ ہر دم نظرِ آسان پنُن معشوق۔ اگر پٔزۍ پٲٹھۍ تۄہہِ عشقِ رسول، عشقِ خدا، تیٚلہِ گژھن نہٕ سانٮ۪ن نظرن منٛز غٲر آسٕنۍ، غٲرن ہٕنٛدۍ طور طریٖقہٕ آسٕنۍ۔ تہٕ کیٛاہ ووٚنُے پیٖرِ پیٖرانن، علمدارن، شیخ العالمن دوٚپ مےٚ عاشق، یُس عشقہٕ نارٕ دزے یتھ شہرس منٛز، بیٚیِس کیٛاہ ووٚن مےٚ؟ دوٚپ مےٚ ہارِ دو، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاو تو، ترٛاو تو، ترٛاو تو۔ حضرت محمد مت مشراو تو۔ اشنہٕ نارس یِمن روزگار۔ قسمُک پوینٹ دِمو جلدی منٛز۔ مےٚ کُن چھِ باسان یہِ شعر۔ علمدار سٕنٛدٮ۪ن کلامن منٛز یِم محبتُک پوینٹ، عشقُک پوینٹ، ادبُک پوینٹ۔ اَسہِ نارس۔ وٕچھ محبتُک تقاضہٕ کیٛاہ چھُ۔ وٕچھ محبتُک تقاضہٕ کیٛاہ چھُ۔ دَپان خدا بچٲیِن علمدار پان چُنی ما، یہِ چھُنہٕ کَتھٕے تِہُنٛد، بلکہِ تِہنٛدِ سۭتۍ گژھِ انشاءاللہ جہنم ژھٮ۪تہٕ۔ مگر یہِ چھِ تِم اَسہِ تیٚلہِ تعلیٖم دِوان، دَپان اَسہِ نِن نارس۔ دَپان اَسہِ اوس سہلٕے نارس گژھُن۔ سٲنۍ عملے آسہٕ تِژھے، أسۍ چھِ تٔتھۍ لایق مالٕے۔ مگر نبی صٲبَس روزِ کَتھ۔ یہِ چھُ عشقُک معاملہٕ۔ یہِ چھُ ادبُک تقاضہٕ۔ ادب دار بچہِ تُلہِ زٕہٕنۍ تہِ تیُتھ کانٛہہ قدم، ییٚمہِ سۭتۍ مٲلِس ماجہِ ہٕنٛدِس عزتس لتہٕ مۄنٛڈ گژھِ۔ خبر یہِ کُن چھِوا سٲری؟ ادب دار بچہِ ییٚلہِ آسہِ، خدا بنٲونو تۄہہِ سارنٕے ادب دار۔ ادب چھو بٔڑ دولت۔ ادب دار بچہِ یُس آسہِ نا، یہِ تُلہِ نہٕ زٕہٕنۍ تہِ تیُتھ قدم، ییٚمہِ سۭتۍ مٲلِس ماجہِ ہٕنٛدِس عزتس لتہٕ مۄنٛڈ گژھِ۔ یِم بے ادب بچہِ چھِ آسان، نہ چھُ تِمن پننہِ عزتُک آسان خیال تہٕ نہ چھُ پننِس مٲلِس ماجہِ تہٕ نہ خاندان سٕنٛدِ عزتُک خیال۔ چھا صحیح کِنہٕ کِہیٖنۍ؟ ادب دار دَپان، بہٕ تُلہٕ قدم، مگر میٲنِس مٲلِس واتہِ کَتھ، میانہِ ماجہِ واتہِ کَتھ، میٲنِس خاندانس واتہِ کَتھ۔ خبر صحیح چھا؟ علمدار دَپان، بہٕ گژھٕ جہنمس، معاذ اللہ، سہلٕے چھُ، مگر کَتھ واتٮ۪م نبیَس۔ سبحان اللہ۔ عشقُک ادبُک تقاضہٕ یِہوٚے میانیو جوانو، کٕہٕنۍ تہِ نوجوان گژھِ نہٕ تیُتھ کانٛہہ قدم تُلُن، ییٚمہِ سۭتۍ تکلیف واتہِ رسوٗلِ کریٖمس۔ اگر قیامتٕکۍ دۄہ یہِ جوان کوٗر یا لڑکہٕ نبی کریٖمس برونٛٹھ کھڑی نیوٗ، اَتہِ دَپنس ملک، یہِ حظ گوٚو چانہِ اُمتٕچ اُمتی خاتوٗن، یہِ حظ گٔے چانہِ اُمتُک نوجوان۔ ؤنِو، ایٖزا واتیا نبیَس کِنہٕ نہٕ؟ یُس کریٖم نبیَس ایٖزا واتنایہِ، یہِ تہِ بنیٛاو مومِن، معاذ اللہ۔ اَسہِ نِن نارس۔ یِمن روزِ کَتھ۔ وۄنۍ کٔرِوا ادب نبیَس؟ انشاءاللہ۔ سٲری ؤنِو۔ تِمے کامہِ کروا یِم نبیَن ہیٚچھنٲے؟ تِمو کامیو نِش بچوا یِمو نِش نبیَن دوٗر تھٲے؟ وۄنۍ کمن کرن آلو خدا؟ یا ایھا الذین آمنوا اتقوا اللہ۔ لٲگِو تقوہُک لباس۔ وۄنۍ مومنن اللہ تعالیٰ مطالبہٕ کرنٲوۍ۔ ییٚلہِ تۄہہِ مومن بنیوٕ، وۄنۍ بٔنِو کیٛاہ؟ باش متقی۔ وۄنۍ کیٛاہ بٔنِو؟ اور تقویٰ مےٚ ووٚن گۄڈے، اَمیُک تفصیٖل چھُ تیوٗتاہ، اگر ؤری بعد بہٕ دِمہٕ بیانس منٛز، تقوہُک بیان سَمرِ نہٕ کینٛہہ۔ مگر ژھۄٹٮ۪ن لفظن منٛز چھُ تقویٰ یی، ییٚمہِ نِش أسۍ، ییٚمہِ سُنٛد اَسہِ کلمہٕ پوٚر، خۄداے سُنٛد تہٕ نبی سُنٛد، أسۍ بنے مومن۔ ییٚلہِ تِم دَپن، یہِ چیٖز کٔرِو تہٕ کٔرِو۔ یہِ چیٖز مہ کٔرِو تہٕ یہِ کُن گٔژھِو تہٕ گٔژھِو، یہِ کُن مہ گٔژھِو تہٕ یَتھ سایڈَس پٔکِو تہٕ یَتھ سایڈَس مہ پٔکِو تہٕ یہِ تقویٰ۔ مےٚ ووٚن مےٚ گۄڈٕ، اگر تفسیٖرَس کُن یِمو، تیٚلہِ چھِ واریاہ تفسیٖر۔ حضرت امام احمد بن حنبل رحمۃ اللہ علیہ چھُ بِہِتھ، اَتہِ آیہِ خاتوٗن اَکھ، دوٚپُن، حضوٗر، مےٚ حظ اوس سوال۔ دوٚپمَس، کیٛاہ سوال چھُے؟ دوٚپُن، بہٕ چھَس کمزور غریٖب گرٕچ خاتوٗن اَکھ، اَسہِ چھِ بَچہِ۔ بہٕ چھَس پننہِ اَتھٕ ییر کَتَن أنٛدٕر چلاوان، ییر چھَس مونان، أتھۍ پٮ۪ٹھ چھِ یِم بَچہِ۔ اَدٕ وۄنۍ کیٛاہ سوال چھُے؟ دوٚپمَس، بہٕ چھَس غریٖب، مےٚ چھُ آسان گَرِ کُنہِ دۄہ گاش شامَس، کُنہِ دۄہ چھُنہٕ مےٚ آسان اِنتظام۔ اَدٕ وۄنۍ کیٛاہ مسلہٕ چھُے؟ دوٚپمَس، کُنہِ کُنہِ دۄہ چھُ بازر میٛانہِ گلی کِنۍ نیران، مےٚ چھِ جھونپڑی اَتہِ، لۄکُٹ مۄکُٹ گرٕ ہنا، اَپٲرۍ چھُ مُلکُک بادشاہ نیران، پنٕنۍ فوجی ہٮ۪تھ، پنٕنۍ ہوٲری ہٮ۪تھ، یہِ چھُ آسان زیوٗٹھ جلوٗس پکان بادشاہ۔ لَچھٕ زٲلۍ۔ کیٛاہ؟ تِمن دۄہن آسہٕ آسان تِم لَچھٕ، لَچھٕ چھا تۄہہِ سمجھان؟ یِمے زٲلۍ زٲلۍ ٲسۍ آسان۔ گاش خٲطرٕ۔ یِم چھِ آسان یِمے زٲلۍ پکان۔ اَتھ چھُ واریاہ کال لگان۔ ییٚتہِ چھُوا لیکُن سٲری؟ اَتھ چھُ لگان واریاہ کال۔ اَتھ جلوٗسس میٛانہِ ییٚمہِ جھونپڑی کِنۍ پکنس۔ ییٖتِس کالس چھُ روزان یِمن لَچھن ہٕنٛز لایٹ میٛٲنِس کمرس منٛز۔ بہٕ آس یُتُے پرٛژھنہِ ژےٚ نِش سوال کرنہِ، اَتھ گاشس تل ہٮ۪کا بہٕ ییر کٔتِتھ أنٛدٕر چلٲوِتھ کِنہٕ؟ سبحان اللہ۔ دَپان امام احمد بن حنبل رحمۃ اللہ علیہ گٔے رونگٹے کھڑا، أمِس گٔے ٹھارے زار۔ دوٚپُن، ہمشیرا، مےٚ وَن، ژٕ چھَکھ کۄس؟ سبحان اللہ۔ یُس مےٚ یوٗتاہ نازُک سوال چھُ تقواہس مُتعلق کران، چھَکھ کۄس؟ دوٚپُن، ژٕ مہٕ پرٛژھ مےٚ بہٕ چھَس کۄس، بس میٲنِس سوالس دِ جواب۔ سبحان اللہ۔ دوٚپنس، اے خاتوٗن، یُس تقوہُک درجہٕ ژےٚ حٲصِل چھُے گوٚمُت۔ بڑے پیار سے ذرا سبحان اللہ بولے۔ دوٚپنس، چانہِ سوال تر چھُ مےٚ تران فِکرِ، یُس تقوہُک درجہٕ ژےٚ حٲصِل چھُے گوٚمُت۔ اَتھ تقوہ کِس درجس پٮ۪ٹھ یُس شخص آسہِ، تٔمِس ہٮ۪کو نہٕ أسۍ اَمہِ چیٖزُک اِجازت دِتھ۔ سبحان اللہ۔ غیر تقویٰ چھُ دوٚیِم درجہٕ واریاہ، مگر یہِ چھُ واریاہ اعلیٰ۔ اَتھ درجس پٮ۪ٹھ یُس اِنسان کھسہِ، واتہِ، أمِس ہٮ۪کو نہٕ أسۍ یہِ چیٖز الاؤ کٔرِتھ کہِ اَتھ گاشَس تَل زال، یہِ ہسا یہِ ژَلاو ژٕ یہِ۔ أمِس ہٮ۪کو نہٕ أسۍ۔ البتہ میون کانٛہہ آسہِ، تٔمِس مُتعلِق وٕچھو أسۍ کانٛہہ کیٛاہ معاملہٕ آسہِ، مگر ژےٚ چھُے نہٕ اِجازت۔ وۄنۍ دِیِو مےٚ جواب، عزیزانِ محترم، رب العالمین کوٚرُن وۄنۍ تِمن آلو۔ اے ایمان والو، ایمان اننہٕ پتہٕ کیٛاہ ترٛٲیِو وۄنۍ بُرٲیی، یِیِو وۄنۍ باز، کٔرِو اطاعت ذاتِ پاکِ جناب محمد رسول اللہ۔ وۄنۍ کٔرِو تی ییٚمیُک آرڈر خۄدایَن کوٚروٕ۔ وۄنۍ کٔرِو تی ییٚمیُک تۄہہِ حُکُم کوٚروٕ رۄبِ کائناتن۔ وۄنۍ ییٚلہِ وۄنۍ یِم رۄب سٕنٛز فرمان بردٲری کٔرِو تہٕ میلِوٕ کیٛاہ؟ من یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ لُکھ دَپان ناکام گٔے، ہُتھ منٛز گٔے ناکام، یَتھ منٛز گٔے ناکام۔ گامہٕ سطحس، بستی سطحس، علاقہٕ سطحس، مُلکی سطحس، عالمی سطحس پٮ۪ٹھ ییٚلہِ دِیِو نظر، مسلمان ناکٲمی شکار گٔمٕتۍ، مگر سمجھنہٕ نہٕ گٔے کیٛازِ ناکٲمی شکار۔ خدایَن وعدٕ مومنن کمیُک؟ لیکن کب کامیابی ملے گی؟ رۄب دَپان، من یطع اللہ ورسولہ۔ یُس مانہِ خۄداے سُنٛد، یُس مانہِ ہر قدمس منٛز بنایہِ پنُن ماڈل، پنُن رہنما جناب محمد رسول اللہ۔ أمِس گژھِ نہٕ کُنہِ جایہِ بدل کانٛہہ ماڈل بنُن، مقتدا تہٕ امام بنُن۔ أمۍ سُنٛد رہبر چھُ ہر زمانس، ہر قدمس منٛز محمد۔ آز کر یہِ ووٚنمُت رہبر و رہنما۔ کٔرِو تصورس منٛز رہبر، دِل و دماغس منٛز وٲلِو یہِ رہبری کامل، دَپُن رہبر و رہنما۔ خیال نبیَس منٛز پنٕنۍ زندگی گُزٲرِو، تصور نبیَس منٛز پنٕنۍ زندگی گُزٲرِو، فکرِ مصطفیٰ ہَس منٛز پنٕنۍ زندگی گُزٲرِو۔ مومنس گژھِ نہٕ أکِس لمحس تہِ نبی ژھٮ۪نٕنۍ۔ أکِس لمحس۔ ٲخری کتھ کرٕ۔ تۄہہِ چھا مےٚ کُن تھٲوِتھ؟ صبح نِندرِ وۄتھنہٕ پٮ۪ٹھ شام تام، شام پٮ۪ٹھ صبح تام۔ اکھ شاہ تہٕ اکھ کیُتھ تہِ چھُنہٕ أکِس مومنس ییٚتہِ تھَس نہٕ نبی سٕنٛز سۄنٛد۔ خبر چھا؟ ؤنِو سٲری۔ بسترس منٛز وسنہٕ کِتھ پٲٹھۍ وسہِ، کِتھ پٲٹھۍ شۄنٛگہِ؟ چھُ یِہوٚے۔ کیٛاہ پرٮ۪کھ شۄنٛگنہٕ وِزِ؟ چھُ نبی کریٖمن تھوٚمُت سورُے۔ تھوٚمُت چھُنہٕ؟ وقت چھُنہٕ، بہٕ کرٕ ہا تۄہہِ تھوڑا امتحان، تَلہٕ کَمن کَمن چھِ یِم دُعا یاد۔ لیکن بہت کم تعداد نکلے گی، اگر بہٕ وۄنۍ بولناو دُعا، تَسا نبی صٲب ییٚلہِ شۄنٛگان اوس کیٛاہ پران اوس؟ تَسا نبی کریم ییٚلہِ صُبحس نِندرِ وۄتھان اوس کیٛاہ پران اوس؟ تَسا حضوٗر ییٚلہِ بیت الخلا گژھان ٲسۍ یا اندر یا نٮ۪بر کیٛاہ پران ٲسۍ؟ ؤنِو ہر جایہِ چھا دُعا؟ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم کھٮ۪وان، اَمہِ ساتہٕ چھا ہومُت نبیَن کِتھ پٲٹھۍ کھیٚیِو؟ بہٕ چھُس وَنان کانٛہہ جاے، کلام کٔرِو کٲنٛسہِ سۭتۍ، اَمہِ ساتہٕ تہِ حضوٗرن ہومُت، یِم گٔے دُنیٲوی معاملات۔ بہٕ چھُسے دَپان، ییٚلہِ رۄب سُنٛد فرض نٮ۪ماز تہِ ادا کَرٮ۪کھ، تَمہِ برونٛٹھ چھُے وضوٗ بَناوُن، وضوٗ برونٛٹھ چھُے استنجا کَرُن۔ اَتے پٮ۪ٹھ ییٚلہِ نظر دِکھ، سلام پھِرنَس تام چھِ بے شُمار سُنت۔ بلکہِ ییٚلہِ وضوٗ کَڑٮ۪کھ، وضوٗوَس منٛز چھُے نہٕ تیٖتیٛاہ فرض کینٛہہ، ییٖتیٛاہ سُنت۔ نٮ۪مازِ منٛز چھُے نہٕ تیٖتیٛاہ فرض کینٛہہ، ییٖتیٛاہ۔ ؤنِو سٲری۔ کُنہِ جایہِ عبادت کانٛہہ تہِ کر، فرض چھُے کمٕے، واجب چھُے کمٕے، مگر سُنت چھُے زیادٕ۔ دلیل کیٛاہ؟ دَپان، تیری سنتوں پہ چل کر میری روح جب نکل کر۔ یا رسول اللہ، ہاتھ کھڑا کر دو، یا رسول اللہ۔ تیری سنتوں پہ چل کر میری روح جب نکل کر، تیری سنتوں پہ چل کر میری روح جب نکل کر، چلے تم گلے۔